السلام علیکم سر وعلیکم السلام سر اسیشن فورتس تۄہہِ حظ کٔڑوٕ نہٕ لِنک نایہِ سر جنریٹ ژٕ کَتہِ چھُکھ بَسان بہٕ حظ چھُس بَسان خانیار خانیار زَن چھُکھ وَننہٕ چھُکھ ووتمُت وَننہٕ چھُکھا ووتمُت خانیار ڈاوُن ٹاونَس منٛز أزِکۍ یِم کَتھٕ کَران راتھ آسہٕ نا چھُٹی یا سر یہِ حظ چھِ سر یِمن پیٚیہِ لُکھ پِٹارے کیٚنٛہہ مےٚ یہِ بول رہے اُدھر پاگل پَن وَتہِ چھُ تانۍ یہِ چھُ رِزَلٹ یُس اوترٕ درٛاو چھُنا وٕنہِ گۄڈنٮ۪تھٕے اَپلوڈ یِمن کَرُن ویبسایٹہِ پٮ۪ٹھ اوکے سر یہِ چھِ آسان رجسٹریشن سیکشنس تَتہِ یُتھُے پوٚتُے گژھِ تیٚلہِ ترٛاوان پوٚتُس تِم لِنک یَلہٕ اَتھ لَگہِ آز دۄہ لَگہِ پگاہ ما گژھن اوکے سر اوکے سر شےٚ دۄہ شےٚ دۄہ